جنابو اوس یِمن اکھ وظیفہٕ تہِ بخشمُت۔ حضرت امامس سۭتۍ ماہِ مبارک رمضان 1388 ہجری سپُدمُت۔ بہٕ گوس تِہنٛدِس خدمتس منٛز باب جان اکھ خط ہٮ۪تھ، گۄڈٕنیُک تعارُفی خط ہٮ۪تھ، یتھ منٛز تِمو تِم خط کتابت شروع تتے پٮ۪ٹھ گوٚو۔ تَمہِ ساتہٕ عراق منٛزٕ ایرٲنۍ کٔڑِکھ، تتھ منٛز گوٚو آغس پٮ۪ٹھ تہِ واریاہ سختی آیہِ۔ پتہٕ لیوٚکھ باب جان اکھ خط اکھ تِمن، دیُت تِمن دعوت تِمن کٔشیٖرِ یِنہٕ خٲطرٕ۔ تُہۍ أنِو کٔشیٖرِ تشریٖف، چوٗنٛکہِ بہٕ بوٗز عراقٕکۍ حالات چھِنہٕ ٹھیٖک، فِلحال أنۍتو تُہۍ، ییٚتہِ چھُ موسم تہِ جان، بیٚیہِ چھُ یعنی یہِ سیاحتی نظام۔ پتہٕ آغن یُس تِمن جواب واپس خطس منٛز لیوٚکھ، تتھ منٛز لیوٚکھ آغن کہِ تُہُنٛد دعوت چھُ قبوٗل، کوٚر مےٚ دعوت، مگر وۄنۍ چھِ مصروٗفیات ییٚتہِ، درس چھُ، تدریٖس چھُ۔ بیٚیہِ لیٚچھ اکھ کتھ آغن تتھ منٛز، یعنی سُہ چھُ یِتھ پٲٹھۍ لفظ شاید، گرچہ وطن مألوف ما کشمیر ہست، سُہ چھُ مےٚ پنُن، مےٚ ذٲتی وطن ہسا چھُ مےٚ کٔشیٖر۔ تہٕ شوق اوس یِنُک۔ پتہٕ روٗد یہِ خط کتابت آغاے والدس تہٕ مرحوٗم حضرت امام خمینی رضوان اللہ علیہس چالو واریاہس کالس۔ أتھۍ منٛز گوٚو مےٚ حض، مےٚ اوس چوٗنٛکہِ بڑٕ تعلقات تِمن سۭتۍ، اگر نہٕ بہٕ ہفتس منٛز اکہِ لٹہِ تِہُنٛد گرٕ گژھٕ ہا، تِم ٲسۍ مےٚ ژھانٛڈان۔ بہٕ گوس اَکہِ دۄہ یِتھَے پٲٹھۍ، مےٚ اوس حض ایران گژھنُک ارادٕ، بہٕ گوس تِہنٛدِس خدمتس منٛز۔ مےٚ کوٚر تِمن عرض، مےٚ چھُ سفرِ ایران، بہٕ گژھٕ مشہد زیارت کرنہٕ خٲطرٕ۔ تِمو ووٚن، بہہ بہہ، کوتاہ جان چھُ۔ تہٕ اکھ تُہۍ کٔرِو کٲم، تیٚلہِ گٔژھِو تَپٲرۍ قُم تہِ۔ مگر تِمن دۄہن اوس بڑٕ خُفیہ پٮ۪ٹھ پٮ۪وان گژھُن، ساواکُک اوس بڑٕ آسان، وٕچھان ٲسۍ، سی I D ٲسۍ پرٛٮ۪تھ طرفہٕ۔ بہٕ ییٚلہِ ایران حض ووتُس تہٕ چھُ واریاہ داستان، بہٕ کِتھ پٲٹھۍ ووتُس ایران۔ تَمہِ پَتہٕ گوس بہٕ حض قُم، قُم اوس اَسہِ پَنُن سانہِ اَکہِ قبیٖلُک اکھ سید عباس اسکردی اوس تَتہِ بسان حض۔ تٔمِس ٲس اِمام سٕنٛدِ گرس سۭتۍ تعلقات جان۔ بہٕ گوس تِمن نِش، اوس مہمان تِہُنٛدُے، پَتہٕ کوٚر تِمن مےٚ گُزٲرِش، أسۍ گژھو آغہٕ سُنٛد گرٕ وٕچھو۔ ہے، اور چھِنہٕ ترٛاوان، بَڑٕ مُشکِلات چھِ گژھان، ہُہ چھِ گژھان۔ تہٕ ٲخٕر کوٚر تٔمۍ ارتباط۔ بیٚیہِ اوس مےٚ اَمہِ برٛونٛہہ، ایران گژھنہٕ برٛونٛہہ، آغہٕ سٕنٛدِ احمد رحمتہ اللہ علیہ، خۄدا کٔرِنۍ تِمن رحمت، آغہٕ سٕنٛدِس فرزندس سۭتۍ اکھ مُلاقات گوٚمُت۔ تہٕ تِم ٲسۍ آمٕتۍ مٲلِس ہٮ۪تھ، پَتہٕ اوس تِمن بابن ووٚنمُت، دوٚپمَس، یہِ کہِ یہِ گژھِ زانُن بوے، یہِ یِیہِ تور، أمِس گژھِ تَتہِ جان احترام وحترام کَرُن، مہمان زانُن۔ بہٕ ییٚلہِ تور آغہٕ سُنٛد گرٕ حض ژاس، یِم ٲسۍ تٔتی، یِمو پرزنووُس بہٕ، کوٚر تعارُف وارُف کرنہٕ پتہٕ، یِمن اوس زیُٹھ پیٚتر حض آغس، زیُٹھ ہیوٗ بوے، آغہٕ سُنٛد مرتضیٰ پسندیٖدٕ ٲسۍ تٔمِس وَنان۔ تِم ٲسۍ أنٛدرٕ کَنہِ بِہِتھ، بہٕ ییٚلہِ ژاس، مےٚ اوس بَڑٕ احتیاط کران کٲنٛسہِ سۭتۍ کَتھ کرنَس، خصوٗصاً وۄپَر آمُت آسہِ ہے، نیٚبرٕ پٮ۪ٹھ آمُت آسہِ ہے، تَس سۭتۍ بَڑٕ احتیاط کران کَتھ کرنَس۔ بہٕ بیوٗٹھُس، مےٚ کوٚر تٔمِس تفقُدِ احوال۔ تَمہِ پَتہٕ ووٚن أمی آغہٕ سٕنٛدِ احمدن تِمن، دوٚپنکھ فارسی پٲٹھۍ، دوٚپنَس، آغاے عمو، یِم چھِ بَڑٕ نزدیٖک بابَس، کٲشِرۍ چھِ یِم بَڑٕ نزدیٖک، تہٕ بابَن چھُ یِمَن ووٚنمُت مےٚ تہِ تور گژھُن۔ مےٚ کوٚر تِمَن عرض کہِ تُہۍ چھُوا، تُہُنٛد شجرِ نسب کیٛاہ حِساب چھُ، تُہۍ کَمہِ شجرٕکۍ چھِو تُہۍ؟ کیٛازِ آغن ہسا ووٚن یِتھ پٲٹھۍ، گرچہ وطنِ مألوف میون چھُ کٔشیٖر۔ تہٕ دوٚپُن، اَسہِ چھُنہٕ کِہیٖنۍ، کیٛازِ ییٚمہِ ساتہٕ سون والد گُزریو، أسۍ ٲسۍ لۄکٕٹۍ۔ روح اللہ صٲب اوس میٛانہِ کھۄتہٕ لۄکُٹ، بہٕ اوسُس تَس کھۄتہٕ آسان بوٚڑ پَہَن۔ اَسہِ چھِ پٔلمٕتۍ ماجہِ، والدٮ۪ن والدٮ۪ن چھِ أسۍ پٔلمٕتۍ۔ اَسہِ چھُنہٕ پَتہ کینٛہہ، مگر اَکھ قرآن شریٖف حض چھُ اَسہِ نِش، بخطِ قلمی خطُک چھُ اَسہِ نِش موٗجوٗد۔ تہٕ پَتہٕ ووٚن تِمو پنٛنِس أمِس بابتھٕرَس آغہٕ سٕنٛدِ احمد صٲبَس، سُہ اَن یوٗرۍ۔ تِمو اوٚن سُہ قرآن تِمَن برٛونٛہہ کُن تہٕ مُزُر۔ تَتھ اوس پٮ۪ٹھٕ کَنۍ حض لیکھِتھ کوٗنَس أکِس پٮ۪ٹھ، مالکِ مجازی احمد الموسوی الکشمیری، بَس، اَمہِ پَتہٕ چھُنہٕ تَتھ لیکھِتھ حض کِہیٖنۍ۔ دوٚپ، یِژٕے چھِ اَسہِ پَتہ کہِ أسۍ چھِ کٲشِرۍ۔ چوٗنٛکہِ مےٚ اوس آغن تہِ ووٚنمُت، اوس فرمومُت اَتہِ نجفہٕ، وۄنۍ ییٚلہِ ژٕ تورٕ گژھکھ، تَتہِ چھُ، پرٛژھکھ بٲے صٲبَس، تَتہِ چھُ قرآن اَکھ شاید اَسہِ نِش۔ تَتھ ما شاید لیکھِتھ، تفصیٖل ما آسہِ تَتھ لیکھِتھ، مےٚ چھُنہٕ وٕنکیٚس ذہنہِ منٛز کِہیٖنۍ۔ مےٚ ییٚلہِ تَتھ وُچھ، سُہ اوس صرف یُتُے یوت لیکھِتھ، مالکِ مجازی احمد الموسوی الکشمیری۔ پَتہٕ اوس خط کِتابت باب جانَس سۭتۍ تِمَن پٔتھۍ پٲٹھۍ پَکان۔ پَتہٕ ییٚلہِ واپَس بہٕ ایران پٮ۪ٹھ آس خدمت منٛز، مےٚ کوٚر تِمَن عرض، مےٚ وُچھ سُہ قرآن، ییٚتٮ۪ن تُہُنٛد سُہ لیکھِتھ اوس، یعنی تُہُنٛد بٔڈِ ببُن ناو چھُ لیکھِتھ احمد الموسوی الکشمیری۔ تہٕ بَس، یہِ چھُ مےٚ پوٗرٕ یہِ کوتاہ وَنہٕ بہٕ آز، مےٚ کوتاہ اوس تِمَن سۭتۍ، شفقت پدرانہ اوس تِمَن مےٚ سۭتۍ۔ کٲشرٮ۪و منٛز یہِ باب جانَس سۭتۍ کوتاہ خط کِتاب اوس، حالانکہ باب جانَس زانان نہٕ تِم بالمشافہ کِہیٖنۍ تہِ۔ ییٚمہِ ساتہٕ گۄڈٕنیُک خط مےٚ تِمَن ترٛوو آغہٕ سٕنٛدِ خدمت منٛز، مےٚ اوس سُہ بیٛاکھ سُہ، تٔمِس آغا سید محمد مختٲری صٲب اوس، سُہ اوس ایران ییٚتہِ حظ واریاہَس کالَس سانہِ گَرِ۔ بیٚیہِ اوس ییٚتہِ آغہٕ سٕنٛدۍ شیخ نصراللہ خلخٲلی، سُہ اوس بَڑٕ تھوٚد بارٕ عٲلِم۔ بیٚیہِ اوس سُہ، یِتھ پٲٹھۍ وَنو أسۍ کٲشِر پٲٹھۍ، سُہ اوس تمام مراجع یِم زَن سٲنۍ ٲسۍ، تِہِنٛد تقسیٖم اوس سُے کَران، پونٛسہٕ وونٛسہٕ بٲگراوان، سُہ شہریہ بٲگراوان، سُہ وظیٖفہٕ وظیٖفہٕ بٲگراوان۔ خمینی صٲبَس اوس زیادٕ تٔمِس پٮ۪ٹھ وثوٗق۔ سُہ اوس باب جانَس سٕنٛدِس حظ پَران اوسمُت یِکوَٹہٕ، تِم ٲسۍ بَڑٕ تعلقات باب جانَس سۭتۍ۔ تٔمی کوٚر اَصلی تعارُف باب جان اِمامَس سۭتۍ۔ آغہٕ صدیق صٲب کُس گوٚو، تٔمِس کم پرٛانہِ مُجتہدَن کم تعلقات ٲسۍ آغہٕ صدیق صٲبَس۔ پَتہٕ چھُ سُہ اَکھ اِجازت تِمو دیُتمُت، یِم زَن امور حسبیہ وَنان چھِ، یِم زَن وٕنکیٚنَس علماء تَتہِ وَنان چھِ، اکثر علماہَن سُہ مُلاقات گوٚو تِمَن سۭتۍ، یُتھ اِجازت چھُنہٕ اِمامَن کٲنٛسہِ دیُتمُت، یُس زَن یہِ آغہٕ صدیق صٲبَس لیوٚکھمُت چھُ تِمو۔ پَتہٕ فرموو مےٚ، دوٚپ، وۄنۍ چھُ تمام مُلاقات مےٚ بنٛد، توتہِ گوٚژھ عکس تٔمۍ سُنٛد مےٚ آسُن۔ بہٕ کَرٕ ہا زیارت عکسَس۔ مےٚ نیوٗ فوٹو تِہُنٛد، باب جانُن فوٹو تِہِنٛدِس خدمتَس منٛز۔ پَتہٕ ییٚلہِ نظر کٔر، دوٚپُن، أسۍ چھِ ہم قیافہٕ، یعنی أسۍ چھِ رَلان پانہٕ ؤنۍ۔ گوٚو، اَسہِ چھُ کانٛہہ رِشتہٕ پانہٕ ؤنۍ نزدیٖک۔ یُتُے چھُ آغہٕ سُنٛد پَتہ کہِ تِہِنٛدِ فرمانہٕ موٗجوٗب کہِ أسۍ چھِ آبٲیی وطن، سون چھُ کٔشیٖر۔ بیٚیہِ سُہ قرآنَس منٛز لیکھِتھ سُہ مالکِ مجازی۔